نمبر 9، خانٛدرَس پٮ۪ٹھ اگر روٗد پیوٚو، دَپان مہرازَن تہٕ مہرِنۍ چھِ لۄکٹہِ لیومُت چونٛچَس۔ تہٕ کٔہیا خوٗنخار پٔژھۍ بٲے چھِ آسان تِژھ تہِ، یِمَن یورٕ وَنو سیوٚد ؤتھِو ٹٮ۪نٛٹَس منٛز کھیٚیِو حظ بَتہٕ، تِم چھِ تورٕ وَنان، أسۍ حظ چھِنہٕ یور آمٕتۍ پانَے کینٛہہ، أسۍ حظ چھِ یور آمٕتۍ پرٛژھِتھ۔ یِم جوک آسنو نہٕ تۄہہِ زٕہٕنۍ بوٗزمٕتۍ۔ تَلہ گۄڈٕ بوزو دھیان سان۔ کٔشیٖرِ ہٕنٛدٮ۪ن خانٛدرَن دوران تحریٖکَس منٛز درٕج کرنہٕ آمژٕ کینٛہہ تِم خوٗنخار کَتھ، یِم بوٗزِتھٕے اِنسانَس لَچہِ پٮ۪ٹھ چھُ اثر واتان۔ نمبر 1، خانٛدرَس منٛز یُس زٔنۍ سٹور کمرَس چھِکھ آسان رٲچھ تھٲومٕژ، MLAیَس چھِنہٕ آسان تیوٗتاہ کٲف کینٛہہ، یوٗتاہ تٔمِس چھُ آسان۔ ہے نا، مےٚ ؤنۍ تو، سٹور کمرَس منٛز چھِ آسان کُلچہِ کپ تہٕ دیگ، اَتھ پٮ۪ٹھ کیٛاہ کٲف تھاوُن؟ کانٛہہ زَن تہِ ژوٚل کُلچہِ ہٮ۪تھ۔ نمبر 2، خانٛدر ختم گژھنہٕ پتہٕ چھِ یاربلس پٮ۪ٹھ زنانن ہٕنٛز اکھ ڈِبیٹ لگان، یتھ منٛز مہراز مختلف قٕسمن ہٕنٛز ٹۄپہٕ لد کتھٕ چھِ یِوان کرنہٕ۔ مثلاً، اگر مہراز اوس لۄکُٹ، دپان، "ہے، یہِ چھِ راتُک بچہِ، یِم ڈٲلۍ مٕتۍ خۄداین، یہِ کیٛاہ زنان پیٚترایہِ؟" وۄنۍ اگر مہراز اوس تھوڑا بوٚڑُے پہن بِچور، دپان، "ہے، پیوٚو ہے غم تہٕ بم، یِمو کَتہِ دیُتمُت یِمن رِشتہٕ، یہِ چھِ بٔڑ، یہِ آسہِ أمۍ سٕنٛدِس مٲلۍ سٕنٛزِ وٲنٛسہِ۔" نمبر 3، خانٛدرَس منٛز اگر کانٛہہ پٔژھۍ باے وَن تہِ آسہِ ؤژھمٕژ، گاسہٕ کھٮ۪نَس تہِ آسہِ نہٕ شوٗب کینٛہہ، ہَنٛد کھٮ۪نَس آسہِ نہٕ شوٗب کینٛہہ، سُہ تہِ چھُ وَنان پَتہٕ، "ہے، یِم حظ چھِ وٕنہِ تہِ تَتھ پرٛٲنِس رٮ۪واجَس سۭتۍ۔ سانہِ گامہٕ نہ چھَنہٕ یہِ چَلان کینٛہہ، تَتہِ حظ چھِ باضٲبطہٕ کمیٹی۔" ہے، اَہَن سا، ییٚلہِ تُہنٛدِ گامہٕ کمیٹی ٲس، تَتی کھیٚزے بَتہٕ پھوٚلہ، یورٕ ٲسۍ تَپٲرۍ۔ نمبر 4، خانٛدرَس منٛز اگر 3000 کُلچہِ خرچہٕ یِن، 1500 چھِکھ آسان پَژھیو کھیٚمٕتۍ، 1500 چھِکھ آسان چاے ترٛاوَن والیو کھیٚمٕتۍ۔ ہے، اَہَن سا، چاے ترٛاوَن وٲلۍ چھِ پٮ۪ٹھَن پٮ۪ٹھ کھٮ۪وان کُلچہِ، کھٮ۪وان تہٕ کھٮ۪وان کُلچہِ۔ نمبر 5، پرٛٮ۪تھ خانٛدرَس منٛز چھِ آسان کینٛہہ خوٗنخار پٔژھۍ تِم تہِ آمٕتۍ، یِمَن شخصُک قٲفہ چھُ آسان، پَتہٕ چھِ تِم خانٛدرَس منٛز یِتھ تھٮ۪کان، "ییٚتہِ چھِ لوٗکھ شامنٕے اَژان اَندَر، سٲنِس گامَس منٛز چھِ آسان لوٗکھ 11 بَجہِ تام نٮ۪بَر۔" ہے، اَہَن سا، اگر تُہٕنٛدِس گامَس منٛز چھِ آسان لوٗکھ 11 بَجہِ تام نٮ۪بَر، تَتی بِہزِ، ژےٚ کُس فٲیدٕ ٲسٕے خانٛدرَس منٛز؟ نمبر 6، خانٛدرَس منٛز چھِ اکثر پٔژھۍ باے لڑٲے کرنہٕ بغٲرٕے پنُن وقار بُلند تھاوان، تہٕ کٔہیا خوٗنخار پٔژھۍ باے چھِ آسان تِژھ تہِ، یِمن یورٕ وَنو سیوٚد ؤتھِو ٹٮ۪نٛٹَس منٛز کھیٚیِو حظ بَتہٕ، تِم چھِ تورٕ وَنان، "أسۍ حظ چھِنہٕ یور آمٕتۍ پانَے کینٛہہ، أسۍ حظ چھِ یور آمٕتۍ پرٛژھِتھ۔" ہے، اَہَن سا، اَسہِ کَتہِ ووٚن تُہۍ چھِو آمٕتۍ یور بے دعوت؟ مگر توتہِ کم از کم کَتھ ٲسِو بوزان یورَے۔ ہُٹہٕ مُٹَس پٮ۪ٹھ گژھان اَگادِ اورٕ، "أسۍ حظ چھِ یور آمٕتۍ پرٛژھِتھ۔" نمبر 7، خانٛدرَس منٛز اگر دعوت آسہِ سٮ۪ٹھاہ پَہَن حِصَس، دَپان، "یِمو تھووُکھ نہٕ غریٖبَس وارَے کینٛہہ۔" وۄنۍ اگر دعوت آیہِ تھوڑا کَمٕے پَہَن حِصَس، دَپان، "اَتہِ ٲس ہے کَم دعوت، یِہُنٛد شِکَم۔ یِم حظ چھِ شِکَس لَد۔" مالک، بس بہت ہو گیا۔ آج تو اس بات کا فیصلہ کر ہی ڈالتے ہیں۔ نمبر 8، خانٛدرَس منٛز ییٚلہِ گَرٕ زامتٕرِس دعوت چھِ کَران، سُہ چھُنہٕ اورٕ یِتھ چاے چٮ۪وان کینٛہہ، سُہ چھُنہٕ اورٕ یِتھ بَتہٕ کھٮ۪وان کینٛہہ، بلکہِ چھُ سُہ اورٕ یِوٲنی وَنان، "ٹٮ۪نٛٹ چھُو لوگمُت غلط، یہِ اوسُو تھوڑا پَتھ کُن لاگُن۔" ہے نا، مےٚ ؤنۍ تو، زامتٕرِس تہٕ ٹٮ۪نٛٹَس کیٛاہ واٹھ؟ ژٕے آوُکھ چٮ۪تہٕ چایہِ کَپا بیٚہہ ژٕ ژھۄپہٕ کٔرِتھ، ژےٚ کیٛاہ زہر بادَس زنٛگ؟ نمبر 9، خانٛدرَس پٮ۪ٹھ اگر روٗد پیوٚو، دَپان مہرازَن تہٕ مہرِنۍ چھِ لۄکٹہِ لیومُت چونٛچَس۔ أڑۍ چھِ دَپان یِمَن اوس اَستان منٛز اَنٕنۍ کٔنۍ، أتی کَرِ ہے تاپھ۔ ہے نا، مےٚ ؤنۍ تو، چونٛچَس لیونہٕ سۭتۍ کر پیوٚو روٗد؟ تیٚلہِ اوس نہٕ اوترٕ وہراتَس منٛز روٗد پٮ۪وان کینٛہہ، اَمیُک مطلب گوٚو چونٛچَس اوس نہٕ لیوٲنی کانٛہہ۔ نمبر 10، خانٛدر مۄکلَن پَتہٕ اگر نۄشہِ تۭرِ تپھ یا زُکام گوٚو، دَپان چھِ أمۍ سٕنٛز ہَش، اَدٕ ییٚتہِ چھےٚ لوٗکَن یِوان زٔروَن کٲنٛسہِ ہٕنٛز خوشی۔ ییٚتہِ چھِ لوٗکَن أچھ پھٹٕنۍ لایق۔ تہٕ دوستو، یِم آسہٕ خانٛدرَس پٮ۪ٹھ مبنی کینٛہہ خوٗنخار کَتھ، یِمو سۭتۍ اِنسانَس لَچہِ پٮ۪ٹھ چھُ اثر واتان۔ یِم کَتھ گژھن نہٕ خانٛدرَس منٛز دوبارٕ رِپیٖٹ گژھنہِ کینٛہہ۔ باقی سَمکھو اِنشاءاللہ کُنہِ نیکسٹ ویٖڈیوَس منٛز۔ تب تک کے لیے السلام علیکم۔ ہتا یا لبن کھٔتۍ لوٗکھ أسۍ، یِم کتہِ چھِ یِم کتھٕ آمٕژ؟ Subscribe now and press the bell icon. Never miss an update.